اکھ بُزرگ چھُ فرماوان، اکھ ڈاکٹر صٲب سمکھے مےٚ، ڈاکٹر صٲب۔ تِم ٲسۍ ہارٹٕکۍ ڈاکٹر اور بہتریٖن ڈاکٹر، مایہ ناز ڈاکٹر ٲسۍ۔ تِمو فرموو، اکثر و بیشتر وُچھ مےٚ، چونکہ ہارٹ چہِ پرابلم منٛز ییٚمہِ ساتہٕ ہارٹ اٹیک یِوان چھُ اِنسانَس، 90% چھِ آسان گژھنٕکۍ چانسز، 10% چھِ آسان بچنٕکۍ چانسز۔ اس لیے یِمن نِش آسان واریاہ پیشنٹ یِوان، دوٚپُن اکثراً ییٚمہِ ساتہٕ ڈیتھ گژھنُک وقت قریب یِیہِ، تِمن چھُنہٕ زُبانہِ پٮ۪ٹھ کلمہٕ جٲری گژھان کینٛہہ۔ حالانکہ کلمہٕ گژھِ ہے جٲری گژھُن، مگر کلمہٕ چھُنہٕ جٲری گژھان کینٛہہ۔ اس لیے فرموو، "من كان آخر كلامه لا إله إلا الله دخل الجنة"، ییٚمۍ سُنٛد ٲخری کلام آسہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، دخل الجنة، سُہ گوٚو جنتس منٛز دٲخل۔ سُہ کیٛاہ گوٚو؟ اس لیے چھُ اکثر بیشتر سنت طریٖقہٕ تہِ چھُ یِہوٚے، ییٚمہِ ساتہٕ قریب المرگ کانٛہہ آسہِ، پتہٕ چھِ دپان، أمِس دیٖزیو کلمٕچ تلقیٖن۔ ؤنۍ زیوس نہٕ کینٛہہ ژٕ پر، أمۍ سٕے نزدیٖک پٔرۍزیو لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، منٛز پٔرۍزیو محمد رسول اللہ، تاکہ أمِس تہِ لگہِ تھوڑا حٮ۪س ہیوٗ، یہِ تہِ پرِ کلمہ طیبہ۔ تہٕ ٲخری کلام گژھِ أمۍ سُنٛد کیٛاہ آسُن؟ کلمے۔ أسۍ چھِ تَمہِ ساتہٕ، عجیٖب سسٹم چھُ کٔشیٖرِ منٛز، سُہ چھُ آسان بِچور ہُپٲرۍ موت کِس کشمکشس منٛز لڑٲے کران، ہے؟ موت چہِ سختی منٛز۔ أسۍ چھِ دپان، ہورٕ آو کانٛہہ، یہِ پرٛزنوتھا ژےٚ؟ ہورٕ آو کانٛہہ، یہِ پرٛزنوتھا ژےٚ کینٛہہ؟ ہورٕ آو کانٛہہ، یہِ پرٛزنوتھا؟ یِم کشمکش، یِم ییٖتِس کالس روٗد دُنیاہس منٛز 60 ؤرین، 70 ؤرین، ییٖتِس کالس پرٛزنوو تہٕ وۄنۍ کتہِ؟ اتھ منٛز گژھِ انسان موتٕچ، کلمٕچ تلقیٖن کرُن زیادٕ پہن۔ اس لیے فرماوان، أمِس ڈاکٹر صٲبس گوٚو اشکال کہِ کلمہ طیبہ کیازِ چھُنہٕ یِمن مرن وِزِ پتہٕ جٲری گژھان زُبانن پٮ۪ٹھ؟ اتھ کیٛاہ وجہ چھُ؟ دوٚپُن، اکھ پیشنٹ آو، أمۍ دوٚپُس، ژےٚ چھُے ہارٹ اٹیک آمُت، اتھ منٛز چھِ 90% آسان گژھنٕکۍ چانسز، 10% چھِ آسان بچنٕکۍ چانسز۔ اگر ژےٚ مرنٕکۍ چانسز مےٚ باسے، بہٕ دپے ژےٚ کلمہ طیبہ پر۔ سمجھ آوا؟ ژےٚ اگر کانٛہہ دُشوٲری یی، ژٕ کٔرۍ زِ مےٚ اشارو منٛز، اشارٕ کٔرۍ زِ مےٚ یا کینٛہہ کٔرۍ زِ یا ؤنۍ زِ مےٚ۔ یا اگر ژےٚ زُبان چلان آسہِ تہٕ جواب دِ زُبان سۭتۍ۔ دوٚپُس، ٹھیٖک چھُ۔ أمۍ ییٚمہِ ساتہٕ آپریشن کرُن لوگ، آپریشنس منٛز گٔے یِم چانسز کہِ بچنٕکۍ چانسز چھِ واریاہ کم، نیرنٕکۍ چانسز چھِ واریاہ زیادٕ۔ أمۍ ووٚن أمِس، دوٚپنَس، کلمہ طیبہ لا الہ الا اللہ پر۔ أمۍ دوٚپُس، مےٚ زُبان پٮ۪ٹھ کھسنٕے، باقٕے کلام چھِ کھسان، مگر کلمہ طیبہ چھُنہٕ کھسان کینٛہہ۔ دوٚپنَس، وجہ؟ دوٚپنَس، اَمہِ وِزِ چھِ میٲنۍ زُبان، میٲنۍ یہِ زٮ۪و چھِ زن تہِ بنان کیٛاہ؟ سخت گژھان چھِ، یعنی اتھ چھنہٕ صلاحیت بولنٕچ پٲدٕ گژھان کینٛہہ۔ کلمہ طیبہ ادا کرٕ ہا بہٕ، یہِ چھُنہٕ مےٚ ادا گژھان۔ اللہ تعالیٰ ہن چھُ سسٹم تھوٚومُت۔ اکھ صاحب سمکھے اکہِ دۄہ، دوٚپُن، بہٕ چھُس یہِ تھۄکہٕ سرٛہ بناونہٕ خٲطرٕ 15,000 ہُنٛد انجیکشن کران، پتہٕ چھِ اکھ تھۄکہٕ سرٛہ بنان ٲسس منٛز۔ کۭژاہ بٔڑ نعمت چھِ۔ اگر نہٕ یہِ تھۄکہٕ سرٛہ بنہِ، زُبان بنہِ زن تہِ آسہِ کوٚنٛڈ۔ کیٛاہ آسہِ؟ أچھ منٛز یُس اللہ تعالیٰ ہن سسٹم تھوٚومُت، ییٚتہِ پٮ۪ٹھ آب وسان أچھ منٛز گژھان منتقل۔ اگر یہِ آب ختم گژھِ، أچھ باسہِ زن تہِ چھُ اَتٮ۪س کوٚنٛڈ۔ کیٛاہ باسہِ؟ یعنی کھرِ، واریاہ تکلیف گژھِ انسانس۔ دوٚپنَس، بہٕ چھُس یژھان کلمہ طیبہ پرُن، مگر کلمہ طیبہ چھُنہٕ جٲری گژھان زُبانہِ پٮ۪ٹھ۔ تہٕ موتٕچ یٲری گٔیا یہِ چیٖز کہِ موتہٕ وِزِ گژھِ ہے کیٛاہ؟ کلمہ طیبہ کیٛاہ گژھُن؟ جٲری گژھُن۔ مگر چوٗنٛکہِ اَسہِ چھَنہٕ اَتھ چیٖزَس پٮ۪ٹھ محنت آسان کٔرمٕژ کینٛہہ، سانٮ۪ن زُبانَن پٮ۪ٹھ چھُ آسان یا تہِ ڈوٗن لفظ، یا تہِ آسہِ ژوٗنٛٹھ لفظ، یا آسہِ کھاہ لفظ، یا آسہِ زٔمیٖن ڈوٗر لفظ، یا آسہِ لفظ پونٛسَن ہُنٛد، سونٛچو تہِ، کَرو تہِ، تی۔ لا الہ الا اللہ ورد، آز چھُ اللہ تعالیٰ ہن زُبانہِ اندر طاقت دیُتمُت، دٮ۪ماغس اندر صلاحیت دِژمٕژ، أچھ اندر صلاحیت دِژمٕژ، مگر آز چھِنہٕ کرنہٕ خٲطرٕ أسۍ تیار۔ اگر آز أسۍ صبح شام اکھ اکھ تسبیح، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، منٛز پرو محمد رسول اللہ صلی اللہ علیہ وسلم، مرنہٕ وِزِ گژھِ ضروٗر بہ ضروٗر یہِ کلمہ طیبہ سانہِ زُبانہِ پٮ۪ٹھ جٲری اور تمہِ حدیثٕکۍ مصداق بنو أسۍ تہِ، یتھ منٛز پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم فرمو، "من كان آخر كلامه لا إله إلا الله دخل الجنة"، ییٚمۍ سُنٛد ٲخری کلام لا الہ الا اللہ آسہِ، سُہ گژھِ ضروٗر کیٛاہ؟ جنتس منٛز دٲخل۔